پٮ۪ٹھ وٕچھ مےٚ دے دو بابو دے دو بابو یِم چھِ لاگان یِہوے قٕصہٕ. لٔڑی ٲس پَکان, سۄ ٲس لٔڑکَس سۭتۍ پَکان, مطلب سۄ آسہِ ہا تٔمِس بوے تہٕ تٔمۍ ووٚن تٔمِس دوٚپنَس آپ کی جوڑی سلامت رہے کُچھ دے دو, مطلب یہِ چھُ کانٛہہ, سۄ گٔے پَتہٕ بِچٲر واریاہ شاے. ہِندُستانی آیٖن 24 کے مُطابِق چایلڈ لیبَر یعنی کہِ بَچوں کے ہاتھ کام کرانا, خاص کر وہ بچے جو کہ 14 سال سے کم عمر کے بچے ہیں ان سے کام کرانا ایک قانونی جرم ہے. لیکن اگر گراؤنڈ سطح پہ دیکھیں تو ہمیں کئی ایسے بچے پینز بیچتے ہوئے دیکھنے کو ملتے ہیں, ٹی اسٹالس پہ دیکھنے کو ملتے ہیں یا باقی ایسی جگہوں پہ دیکھنے کو کام کرتے ہوئے ملتے ہیں. چاہے وہ کام اپنی مرضی سے کرتے ہو یا ان سے کروایا جا رہا ہو, دونوں صورتوں میں یہ ایک قانونی جرم ہے. آئیے اسی سب پہ بات کرتے ہیں, آج دیکھتے ہیں کیا کچھ کہتے ہیں لوگ اس بارے میں. گۄڈنِچی کَتھ چھِ کرٛایم, واقعی چھِ کرٛایم, مگر یِم تہِ یِم بَچہِ چھِ یِم چھِ 100% آوُٹ سایڈٲرٕس, یِمَن چھِنہٕ کٲشُر کانٛہہ بَچہِ, یِم چھِ بِچٲرۍ غریٖب, یِمَن چھِ پَنُن مول موج دَپان تُہۍ کٔرِو یِتھ پٲٹھۍ, تُہۍ کٔرِو اَکہِ قٕسمُک یہِ کاربار, یِتھ پٲٹھۍ تُہۍ پَنٕنۍ یَتھ وَنان أسۍ پیٹ پوٗجا. یہِ چھِ اَکھ المیہ اَکھ کہِ ییٖتِس بٔڑِس مُلکَس منٛز ییٚلہِ زَن دعوا چھِ یِوان کَرنہٕ واریاہ کینٛہہ, مگر گرٛاوُنٛڈ لیولہِ پٮ۪ٹھ چھِ تِم تہِ لُکھ یِم شامَس فاقَے چھِ شۄنٛگان, دیٹ اِز واے کہِ یِم چھِ نَتہٕ چھِنہٕ کانٛہہ بَچہِ ییٚژھِ ہا پَنُن آرام ترٛاوان, کانٛہہ مول موج ییٚژھِ ہا پنٛنِس بَچَس یِتھ پٲٹھۍ کہِ یہِ بِچارے بیگر لوگ ہیں, کَمزور لوگ ہیں, نیٖچے ؤرٕک کے لوگ ہیں, اِن کی طرف مجھے لگتا ہے گورمنٹ دھیان نہیں دے رہی ہے, اِن کی طرف دھیان دینا چاہے, اور پوسٹلی جو یہ بَچہِ یِم زَن یہِ بَچہِ یِم چھِنہٕ ییٚتہِ کینٛہہ کشمیٖرٕکۍ کینٛہہ, یِم چھِ سٲری آوُٹ سایڈ, اور وۄنۍ چھِ ییٚتہِ المیہ کہِ یِم چھِ پرٛابلِم کَران, کُنہِ جایہِ چھِنہٕ رُکنے دِوان, مگر کیٛاہ کَرِ گٔے پاپی پیٹ کا سوال ہے. میں اس کے لیے گورنمنٹ کو ذمہ وار مانتا ہوں جو ان کی طرف ان کی غربت کی طرف دھیان نہیں دیتے. وانس ان کو سارٹ آؤٹ کریں گے, ان کے ساتھ ان کا مسئلہ حل کریں گے, ان کو کچھ روزگار دیں گے, تو ان کے جب باپ ماں باپ کو روزگار ملے گا نیچرلی وہ بچوں کی طرف دھیان دیں گے. یہ بچے تو بیچارے سکول میں ہونے چاہیے تھے, لیکن ہیں یہ فٹ پاتھ پر آتے ہیں. مجھے فخر ہے پھر بھی یہ پین بیچتے ہیں, بھیک مانگنے سے بیٹر ہیں کہ یہ کچھ بیچتے ہیں, لیکن اس کے پیچھے گورنمنٹ کی ذمہ داری ہے کہ جو غریبوں کی طرف دھیان نہیں دیتی ہے. اسٹریٹ بیگرس ون بہٕ اکھ چیٖز کہِ تُہۍ دِیِو گۄڈٕ کٔشیٖرِ پٮ۪ٹھ نظر, ییٚتہِ وٕچھِو تُہۍ کۭتیاہ بیگٲرٕس چھِ آسان یِم نٮ۪برٕ پٮ۪ٹھ چھِ آمٕتۍ, نہ چھِ آسان یِمَن کانٛہہ, یِمَن چھِ آسان کارڈا اَتھَس کٮ۪تھ, سُہ چھُنہٕ پَیی, سُہ چھُ اٮ۪تھورایزٕڈ کٲنٛسہِ ڈِپاٹمٮ۪نٛٹَن دیُتمُت, کینٛہہ شِکایت دیُتمُت, اَکھ چھِ گژھان یِم زیادٕ محبوٗب مارکَس منٛز فٲیدٕ, بیٚیہِ چھِ یِم اَنان وِزِ وِزِ تنٛگ سَڑکہِ پٮ۪ٹھ, وٕچھ مےٚ دے دو بابو یِم چھِ لاگان یِہوے قٕصہٕ. اوترٕ وٕچھ مےٚ پنٛنہِ أچھو کہِ اَکھ لٔڑی ٲس پَکان, سۄ ٲس لٔڑکَس سۭتۍ پَکان, مطلب سۄ آسہِ ہا تٔمِس بوے تہٕ تٔمۍ ووٚن تٔمِس دوٚپنَس آپ کی جوڑی سلامت رہے کُچھ دے دو, مطلب یہِ چھُ کانٛہہ, سۄ گٔے پَتہٕ بِچٲر واریاہ شاے سۄ کوٗر, تٔمِس اوس سُہ شاید بوے, مگر یِمَن چھُنہٕ یِوان یہِ سَمجھی یِم کیٛاہ چھِ کَران. گوٚو اَن اٮ۪مپلایمٮ۪نٛٹ اِشوٗ. دوٚیِم چیٖز چھُ کہِ یُتھُے اَن اٮ۪مپلایمٮ۪نٛٹ گَرَس منٛز گٔے کِرٛییٹ, اگر کانٛہہ خانٛدرٕ وول چھُ تٔمِس چھُ بَچہِ, سُہ چھُنہٕ ہٮ۪کان تِمَن پٲلِتھ کِہیٖنۍ, پَتہٕ چھُ تٔمِس پٮ۪وان چایلڈ لیبرَنٕے بِچارٮ۪ن نیرُن. تَمہِ خٲطرٕ چھِ گورمٮ۪نٛٹَس سونٛچُن کہِ تِم گژھن تِمَن خٲطرٕ کانٛہہ سٹٮ۪پٕس تہِ تُلٕنۍ کہِ تِمَن گژھن اٮ۪کامڈیٹ کَرٕنۍ تَتھ چیٖزَس منٛز کہِ تِم گژھن بِزی روزٕنۍ, بیٚیہِ گژھِ گۄڈٕ تِمَن فٔسٹ پرٛٮ۪فرَنٕس چھِ تِمَن اٮ۪جُکیشَن دِنۍ. اگر گورمٮ۪نٛٹ کٲنٛسہِ چھُ وٕچھان, مطلب ڈِپاٹمٮ۪نٛٹَل تھرٛوٗ یِم اٮ۪کشَن اَتھ پٮ۪ٹھ دِنۍ, فورٕس یُس اَمہِ خٲطرٕ اٮ۪کشَن فورٕس آسہِ, تِم وٕچھَن کٲنٛسہِ, تٔمِس کَرَن برٛیٖفِنٛگ, تٔمِس وَنَن کیٛاہ دٔلیٖل. اگر تِمَن گَرَس منٛز چھِ مٲلی تہِ حالات خراب, تِمَن کَرَن گورمٮ۪نٛٹ کَرِ تِمَن سَپوٹ, تِہِنٛدِ فیملی کَرٮ۪کھ کُنہِ جایہِ اٮ۪ڈجَسٹ, یا کانٛہہ تہِ کینٛہہ فَنڈٕس کَرٮ۪کھ پرٛووایڈ یُتھ تِم پانہٕ ہٮ۪کَن کَمٲوِتھ, باقٕے شُرٮ۪ن پٮ۪ٹھ پیٚیہِ نہٕ بار کینٛہہ. تِم أکیٛاہ چھُو تۄہہِ ییٚتٮ۪ن پرٛوٗف, یِم بِچٲرۍ آیہِ پٮ۪ن ہٮ۪تھ, یِم کَتہِ أنۍ, یِم کٔمۍ تٲرۍ تَتہِ پٮ۪ٹھ. أسۍ ییٚتہِ چھِ سٲری وَنان کہِ یہِ چھُ یِتھ پٲٹھۍ باسان یِہے مافیا قٕصہ ہیوٗ, یِمَن کُس چھُ تاران, یِمَن چھِنہ لَکھَن پور وَتہِ چَک کَران, تَتہِ ہَر کُنہِ جایہِ چھِ یِم کوٚت آیہِ یور کٔشیٖرِ منٛز. یہِ چایلڈ لیبَر کرٛایم چھُ, یِہِنٛدٮ۪ن پیرَنٹَن گٔژھِتھ ٲسۍ تُہۍ کیٛاہ چھِو یِتھ پٲٹھۍ یِم ترٛاوان. تُہۍ وٕچھِو پنٛنیو أچھو, وٕچھ سا یِم چھِ یِوان بابوٗ کُچھ دے دو, بیٹا کُچھ دے دو, یہِ چھُ یِمَن خٲطرٕ تہٕ ظُلُم یُس نہٕ یِمَن خٲطرٕ چھُ وٕنکٮ۪س سونٛچان. جایہِ سب سے بَڑا قصوٗروار لوگ بھی جِن کو ٹھہرا رہے ہے وہ ہے ایڈمِنِسٹریشَن, تو گورمٮ۪نٛٹ کو چاہیے اس پہ نظر و ثانی کرے, جے کے پُلیٖس اور چایلڈ لیبَر کے اَنڈَر جتنے بھی این جی اوز اس کے لیے کام کرتے اس پہ نظر و ثانی کرے, کیونکہ یہ وہ بچے ہیں جن کے جو اسکول جانے چاہیے, جو اس وقت اسکول میں ہونے چاہیے, جن کے ہاتھ میں پینسل اور کاپی ہونی چاہیے, کھیلنے کے لیے بال ہونی چاہیے, لیکن ان کے ہاتھ میں پینس ہیں, ان کے ہاتھ میں چائے کی وہ پیالی ہے,
जिससे वो बेचते हैं और अपनी रोजी रोटी कमाते हैं। आगे भी आप तक रिपोर्ट्स पहुंचाते रहेंगे। मैं जरका शफी, कैमरा पर्सन मुफीद हिलाल के साथ।